الرحمن الرحيم. الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد. وعن العباس بن عبد المطلب زعم أنه كان جالسا في البطحاء في إصابة ورسول الله صلى الله عليه وسلم جالس فيهم، فمرت سحابة فنظروا إليها، فقال رسول الله صلى الله عليه وسلم: ما تسمون هذه؟ قالوا: السحاب. إلى آخر الحديث. ایٖمانَس منٛز چھُ ساروی کھۄتہٕ اکھ مضبوٗط تہٕ مستحکم چیٖز، سُہ گوٚو اللہ رب العزت سٕنٛز صحیح معناہن منٛز عظمت گژھِ اِنسان سٕنٛدِس دِلس منٛز آسٕنۍ۔ مگر اللہ رب العزت سٕنٛز ذاتِ بابرکت یہِ سمجھاونہٕ خٲطرٕ چھُ قرآنِ مُقدسن تہِ یِہوٚے طریٖقہٕ اختیار کوٚرمُت تہٕ احادیث مبارکہن منٛز تہِ یِہوٚے طریٖقہٕ اختیار آمُت کرنہٕ کہِ اللہ رب العزت سٕنٛدۍ مخلوقات، تِمن ہٕنٛز بڑٲیی یا تِمن منٛز یۄس اللہ رب العزت سٕنٛز قۄدرت تہٕ شان چھُپِتھ چھِ، تِمن ہُنٛد چھُ آمُت تذکر کرنہٕ۔ اور حدیث پاکس منٛز آوُے کہِ اللہ رب العزت سٕنٛدِس ذاتس منٛز مہٕ کٔرِو تُہۍ غور کینٛہہ، اس لیے کہِ اللہ رب العزت سٕنٛدِ ذاتُک ادراک، یہِ چھُ سانہِ فہم نِش ماورا۔ اللہ رب العزت سٕنٛدٮ۪ن مخلوقاتن منٛز غور و فکر کٔرِتھ ہٮ۪کو أسۍ اللہ رب العزت سٕنٛدِ عظمتُک، قۄدرتُک، طاقتُک خیال کٔرِتھ۔ اَمہِ موٗجوٗب چھُ اللہ رب العزت سُنٛد طاقت کوٗتاہ چھُ، تَمہِ طاقتٕکۍ کم کم قٕصہٕ چھِ پتھ کُن دُنیاہَس منٛز پیش آمٕتۍ، تِمن ہُنٛد تذکر قرآنِ پاکس منٛز۔ ألم تر كيف فعل ربك بأصحاب الفيل، یِم یِم قٕصہٕ۔ یا فرعون آو غرق کرنہٕ پننہِ طاقتہٕ سان، یہِ قٕصہٕ۔ یا حضرت اسماعیل علیہ السلام آیہِ بچاوناونہٕ، سُہ قٕصہٕ، یِم یِم قٕصہٕ۔ یا مخلوقاتن ہُنٛد تذکر، أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت۔ مخلوقاتٕے یوت چھِ۔ اوٗنٹ سٕنٛز بناوٹ وٕچھِن، آسمانٕچ رفعت تہٕ بُلندی وٕچھِن، پہاڑن ہٕنٛز مضبوٗطی تہٕ صلابت وٕچھِن یِم لُکھ، اور زٔمیٖن ہُنٛد استقرار وٕچھِن، زٔمیٖن کِتھ پٲٹھۍ چھِ لچھِ بٔدی ؤری ہٮ۪تھ پننہِ جایہِ پٮ۪ٹھ مستقیٖم تہٕ ٹھٔہرِتھ آبس پٮ۪ٹھ رُکِتھ۔ یہِ چھُ سورُے اللہ رب العزت سُنٛد طاقت۔ یِم چیٖز بوزنہٕ پتہٕ یی اللہ رب العزت سٕنٛز عظمت، اللہ رب العزت سُنٛد طاقت سٲنِس ذہنس منٛز کہِ اللہ رب العزت کوٗتاہ بوٚڑ چھُ۔ اَمی اعتبار چھِ یِم کینٛہہ احادیث مبارکہ وٕنکیٚس آو مےٚ ذہنس منٛز کہِ اَمہِ قٕسمٕکۍ احادیث مبارکہ کرو ذکر۔ محدثین کرامو چھِ تِم احادیث مبارکہ جمع کٔرمٕتۍ، یِم اَمہِ آیہِ نبی اکرم صلی اللہ علیہ وسلمو بیان فرمٲے۔ وۄنۍ چھِ کینٛہہ مخلوقات تِم، یِم اَسہِ برونٛہہ کنہِ چھِ أچھن نِش، یِم أسۍ وٕچھان چھِ عالمِ مشاہدہس منٛز۔ مگر خبر کۭتۍ مخلوقات چھِ تِم، یِم نہٕ أسۍ وٕچھنٕے چھِ زانٛہہ۔ تَتھ منٛز تہِ چھِ کینٛہہ تِم مخلوقات، یِم أسۍ وٕچھِتھ ہٮ۪کو، مگر توٚتام چھَنہٕ سٲنۍ رسٲیی۔ مثلاً، آسمان ہیوٚر ہٮ۪کہٕ ہاو أسۍ بیٛاکھ آسمان تہِ وٕچھِتھ، ترٛیٚیِم آسمان تہِ ہٮ۪کہٕ ہاو وٕچھِتھ، مگر سٲنۍ رسٲیی چھیی نہٕ توٚتام۔ زٔمیٖنَس بۄن چھِ ستھ زٔمیٖن، یِم ہٮ۪کہٕ ہاو وٕچھِتھ، مگر سٲنۍ رسٲیی چھَنہٕ توٚتام۔ خبر کۭتۍ ؤری لگن توٚتام پکنس، کوٗتاہ تہِ تیز رفتار سوٲرۍ ٲسۍتن، ہٮ۪کو نہٕ أسۍ توٚتتھ وٲتِتھ کینٛہہ۔ تارک چھِ، أڑۍ زٕ چھِ اَسہِ یِوان أتھۍ، أڑۍ چھِنہٕ یِوان أتھی۔ آفتاب چھِ أسۍ ییٖتہِ دوٗرِ پٮ۪ٹھ وٕچھان، اَدٕ چھِ ہٮ۪کان وٕچھِتھ۔ اگر نزدیٖک گژھوس، کینٛہہ ہٮ۪کو نہٕ وٕچھِتھ۔ اَدٕ چھِ ہٮ۪کان تھوڑا بہت وٕچھِتھ تَمِچ کینٛہہ جھلک ییٖتیٛاہ دوٗرِ پٮ۪ٹھ۔ اور کینٛہہ چیٖز چھِ سانیو نظرو نِش غٲب۔ مثلاً، فرشتہٕ چھِنہٕ اَسہِ أتھی یِوان، جِن چھِنہٕ اَسہِ أتھی یِوان۔ جِنن کِژھ شکل و صوٗرت چھِ، یِمن کوٗتاہ طاقت چھُ، خبر کوٗتُے طاقت چھُ جِنن تہِ۔ یِم چھِ سیکنڈن منٛز تِم منزل طے نِوان کٔرِتھ، یِم أسۍ ہفتن رٮ۪تن منٛز کرو طے۔ گوٚو، واریاہ طاقت چھُ اللہ رب العزتن جِناتن تہِ دیُتمُت۔ اور فرشتن چھُ تَمہِ کھۄتہٕ خبر کوٗتُے زیادٕ طاقت۔ یُتھُے ہیوٗ طاقت مٲنۍتو کہِ حضرت جبرائیل علیہ السلامن ییٚلہِ حُکُم آو قومِ لوٗطس تَلُک پیوٚٹھ کرنُک، سیکنڈن منٛز تُل حضرت جبرائیل علیہ السلامو پننہِ پکھِ پٮ۪ٹھ زٔمیٖن ہٮ۪تھ سُہ قوم، آسمانس تام نیوٗکھ، پتہٕ تُلُکھ پتھر دٲرِتھ۔ یہِ کوٗتاہ زیادٕ طاقت چھُ۔ اَمیُک ہٮ۪کو نہٕ أسۍ انداز کٔرِتھ کینٛہہ۔ اَمی قٕسمٕچ یہِ رٮ۪وایت، یہِ گۄڈٕنٮ۪تھ بوزو یہِ۔ حضرت عباس بن عبد المطلب چھِ رٮ۪وایت کران۔ یعنی نبی اکرم صلی اللہ علیہ وسلمن چھِ یِم چچہِ باب، یِم چھِ رٮ۪وایت کران کہِ أسۍ ہسا ٲسۍ اَکہِ لٹہِ مکۃ المکرمہس منٛز أکِس جایہِ بِہِتھ، اور ییٚمیُک چھُنہٕ تذکر ییٚتٮ۪تھ کینٛہہ کہِ کتٮ۪تھ ٲسۍ بِہِتھ، مگر عموٗماً ٲسۍ مکہٕکۍ لُکھ یِوان تہٕ کعبۃ اللہ کِس صحنس منٛز بیٚہوان۔ کعبۃ اللہ کِس صحنس منٛز یِوان ٲسۍ تہٕ بیٚہوان ٲسۍ تٔتی۔ تٔتھی ٲسۍ مجلس کران، تٔتھی ٲسۍ مشورٕ کران، تٔتھی ٲسۍ اورُک یورُک تذکر کران اور أتھی ٲسۍ عبادت تہِ کران۔ حضرت عباس بن مطلب فرماوان کہِ أسۍ ہسا ٲسۍ بِہِتھ اَتہِ اور اکھ جماعتہ ٲس بِہِتھ کفارِ مکہ ہن ہٕنٛز، ابتدائے اسلام، یہِ شروع شروع دور اسلامُک۔ نبی اکرم صلی اللہ علیہ وسلم تہِ ٲسۍ اَتٮ۪تھ بِہِتھ أتھۍ جمٲژ سۭتۍ، باقٕے ٲسۍ کُفارٕے تہٕ کینٛہہ آسن ایمان وٲلۍ تہِ بِہِتھ۔ اوٚتام ٲسۍ نہٕ حضرت عباس بن عبد المطلب تہِ مُسلمان گٔمٕتۍ کینٛہہ۔ پٮ۪ٹھۍ درٛاو آسمان کِنہِ اکھ اوٚبرٕ ٹُکڑٕ۔ لُکو وُچھ تُکُن، تِکیٛازِ ییٚلہِ اوٚبُر نیران چھُ، تَمہِ سۭتۍ چھِ ژھاے ہِش پٮ۪وان۔ تہٕ لُکو وُچھ تُکُن، نبی اکرم صلی اللہ علیہ وسلم فرمووُکھ، "اَتھ کیٛاہ چھِو تُہۍ وَنان؟" یِمو کُفارو ووٚن، "أسۍ چھِ اَتھ وَنان سحاب"، عربی پٲٹھۍ ووٚنُکھ، "أسۍ چھِ وَنان سحاب، أسۍ وَنو کٲشِر پٲٹھۍ اوٚبُر، اُردو پٲٹھۍ چھِس بادل وَنان، أسۍ چھِ اَتھ سحاب وَنان"، مگر عربی پٲٹھۍ چھِ زٕ ژور ناو اَتھ۔ نبی اکرم صلی اللہ علیہ وسلم فرمووُکھ، "والمزنة"، مُزنہٕ تہِ چھِوا تُہۍ أتھۍ وَنان؟ مُزنہٕ تہِ گوٚو یِہوٚے اوٚبرُے۔ ترٛیٚیِم ناو فرمووُکھ عنان، عنان تہِ چھِوا تُہۍ أتھۍ وَنان؟ مُزنہٕ، سحاب تہٕ عنان، یہِ چھِ اوٚبرَسٕے وَنان۔ اَمہِ پَتہٕ فرمووُکھ، "هل تدرون ما بعد ما بين السماء والأرض؟" کیٛاہ تۄہہِ چھُوا پتہ ییٚمہِ زٔمیٖن پٮ۪ٹھ آسمانَس تام کوٗتاہ فٲصلہٕ چھُ منٛز؟ ییٚمہِ زٔمیٖن پٮ۪ٹھ آسمانَس تام اگر کانٛہہ اِنسان ییٚژھِ گژھُن، تہٕ یہِ کۭژاہ مسافت چھُ، مُدتِ سفر کۭژاہ چھُ یہِ؟ بیٚیِس رٮ۪وایتہِ منٛز تہِ چھُ اَمیُک تذکرٕ۔ یَتھ رٮ۪وایتہِ منٛز چھِ آمٕتۍ الگ الفاظ، مگر تَتھ رٮ۪وایتہِ منٛز چھُ نبی اکرم صلی اللہ علیہ وسلم فرمومُت، اور سۄے رٮ۪وایت چھِ صحیح مسافت چھِ ییٚتھۍ منٛز مذکوٗر کہِ زٔمیٖن پٮ۪ٹھ آسمانَس تام اگر کانٛہہ اِنسان ییٚژھِ گژھُن، تیز رفتار سوارِ پٮ۪ٹھ سوار گٔژھِتھ، تَتھ زمانَس منٛز ٲسۍ ہُم سوارِ جانور وغیرہ، 500 ؤری لَگن تٔمِس 500 عام، 500 ؤری لگن تٔمِس۔ یتھ رٮ۪وایتہِ منٛز چھُ آمُت 70، 71 یا 72 ؤری۔ مگر یتھ رٮ۪وایتہِ چھِ تٲویٖل کران محدثین کرام کہِ ستتھُک لفظ ہسا چھِ عرب لُکھ ونان تکثیر خٲطرٕ۔ تکثیر مطلب گوٚو کانٛہہ چیٖز کثرت سان ونُن کہِ یتھ ہسا چھُ، یہِ چھُ واریاہ زیادٕ مسافت۔ ییٚلہِ 70 ونن، دپن یہِ چھُ واریاہ زیادٕ مسافت، یہِ چھُنہٕ عدد آسان اتٮ۪تھ مقصوٗد کینٛہہ۔ اور بیٚیِس رٮ۪وایتہِ منٛز چھِ صراحت کہِ 500 ؤری لگن پکنس، اور تیٖژ چھنہٕ عمرٕے۔ ییٖژاہ چھِ 10 پیٖڑن ہٕنٛز عمر آسان، 500 ؤری۔ ستن پیٖڑن ہٕنٛز، 10 پیٖڑن ہٕنٛز عمر آسان۔ اور امہِ پتہٕ فرموو نبی اکرم صلی اللہ علیہ وسلمو کہِ یِتھے پٲٹھۍ دوٚیمہِ آسمان پٮ۪ٹھ ترٛیٚیمِس آسمانس تام تہِ چھُ ییٖژاہ مسافت، 500 ؤری۔ گوٚو واریاہ خلا چھُ اتھ درمیان۔ اور یِتھے پٲٹھۍ فرمووُکھ ستن آسمانن تام کہِ پرٛٮ۪تھ دۄن آسمانن درمیان چھِ 500 ؤرین ہٕنٛز مسافت۔ امہِ پتہٕ فرماوان نبی اکرم صلی اللہ علیہ وسلم، سٔتمہِ آسمان ہیٚرٕ چھُ سمندر۔ سُہ سمندر، امیُک مۄچر چھُ یوٗتاہ، یعنی اتھ منٛز چھُ یوٗت آب کہِ ہیٚرمہِ تحت پٮ۪ٹھ بٔنمِس تحس تام چھُ یوٗت فٲصلہٕ اتھٕ، یوٗت آسمانس تہٕ زٔمیٖنس درمیان فٲصلہٕ چھُ منٛز، یعنی 500 ؤری مسافت۔ تَمہِ پتہٕ فرماوان نبی اکرم صلی اللہ علیہ وسلم، اتھ پٮ۪ٹھ کنۍ چھِ ٲٹھ فرشتہٕ۔ تِم فرشتہٕ کۭتیاہ بٔڑۍ چھِ، یِم عرش پننٮ۪ن شانن پٮ۪ٹھ رٔٹِتھ چھِ یِم فرشتہٕ۔ تِم فرشتہٕ کۭتیاہ بٔڑۍ چھِ۔ کھۄرو پٮ۪ٹھ رونٛکھس تام، کھۄرو پٮ۪ٹھ رونٛکھس تام پرٛٮ۪تھ کانٛہہ فرشتہٕ، کھۄرٕ پٮ۪ٹھ رونٛکھس تام یوٗتاہ تِمن فٲصلہٕ چھُ، سُہ چھُ 500 ؤری مسافت، یوٗتاہ زٔمیٖن پٮ۪ٹھ آسمانس تام، ییٖژاہ مسافت چھِ۔ اور یِمن چھُ پتہٕ پٮ۪ٹھٕ تھٲیِتھ عرش، اللہ رب العزت سُنٛد عرش۔ اور اتھ عرشس پٮ۪ٹھ چھُ اللہ رب العزت، ثم اللہ فوق ذلک۔ اور رٮ۪وایتن منٛز چھُ آمُت کہِ یُس یہِ گۄڈٕنِچ زٔمیٖن چھِ، یہِ چھِ زٔمیٖن، ستوے زٔمیٖن چھِ، ستوے زٔمیٖن چھِ، یہِ چھِ گۄڈٕنِکِس آسمانَس برٛونٛہہ کَنہِ زَن تہِ بٔڑِس مٲدانَس منٛز اَکھ دسترخوان تھاوو، پَتہٕ تھاوو تَتھ پٮ۪ٹھ اَکھ لُقمہٕ، اَکھ بَتہٕ میوٚنٛڈ تھاوو، یُتُے چھُ یہِ۔ اور پَتہٕ گۄڈٕنیُک آسمان تہٕ یہِ زٔمیٖن دوٚیمِس آسمانَس برٛونٛٹھ کَنہِ چھُ یوٗتاہ، یہِ بَڑِ وۄنۍ، یوٗت یوٗت ہیوٚر کھسہِ تیوٗت چھُ بَڑان۔ اور پَتہٕ چھُ عرش، سُہ چھُ یَتھ منٛز آمُت رٮ۪وایتہِ منٛز ییٚتھی برٛونٛہہ کَنہِ کہِ عرش چھُ اَتھ پٮ۪ٹھ یِتھ پٲٹھۍ زَن تہِ چھُ اَتھ سَتوٕنی زٔمیٖنَن، سَتوٕنی آسمانَن پٮ۪ٹھ گُمبد، اَتھ منٛز چھُ یہِ سورُے کاینات۔ دۄن زٔمیٖنَن، یَتھ زٔمیٖنَس تہٕ آسمانَس درمیان چھِ خبر کۭتیاہ سیار۔ اور ساینسدانو چھُ ووٚنمُت تِمَن کۭژاہ وُسعت چھِ، تِم کۭتیاہ بٔڑۍ چھِ، سُہ ٲسِو تُہۍ پَران یا بوزان ٲسِو۔ تٔتھۍ یوت تہِ اگر حساب کرو، خبر کۭژاہ وُمبرٕ لگن تٔتھۍ سۭتۍ۔ پتہٕ یتھ آسمانس منٛز یِم ییٖتۍ چیٖز سمٲیِتھ چھِ، یِم سٲری کہکشاں، سٲری سیار، یہِ سورُے آسمان تہٕ زٔمیٖن ہٮ۪تھ دوٚیمِس آسمانس برٛونٛہہ کنہِ چھُ یُتُے لۄکُٹ۔ پتہٕ یِم سٲری آسمان، ستوے آسمان، ستوے زٔمیٖن چھِ عرشس برٛونٛہہ کنہِ یِتھے پٲٹھۍ۔ عرشس برٛونٛہہ کنہِ یِتھے پٲٹھۍ۔ تُہۍ وٕچھِو اللہ رب العزت سٕنٛز شان کیٛاہ آسہِ۔ اور آمُت چھُ رٮ۪وایتن منٛز، عرش یوٗتاہ بوٚڑ آسنہٕ باوجوٗد، ییٚلہِ اللہ رب العزت جلوہ گر گژھان چھُ عرشس پٮ۪ٹھ، اتھ عرشس چھِ چرچر چرچر گژھان۔ یعنی اتھ عرشس چھِ آواز گژھان۔ یِتھ پٲٹھۍ کانٛہہ گوٚب انسان بیٚہوان چھُ چارپایہِ پٮ۪ٹھ، تتھ چھُ کٕر کٕر گژھان۔ یِتھے پٲٹھۍ چھُ، یعنی چرچراہٹ چھِ اتھ گژھان، اتھ عرشس۔ ییٖژ زیادٕ چھِ عظمت شان اللہ رب العزت سٕنٛز۔ مگر امہِ سۭتۍ گژھِ نہٕ یہِ چیٖز سمجھُن کینٛہہ کہِ اللہ رب العزتس چھُ جسم، یا اللہ رب العزت چھُ خاص کٲنٛسہِ انسان سٕنٛدۍ پٲٹھۍ، یا یِتھ پٲٹھۍ أسۍ چھِ چارپایہِ پٮ۪ٹھ بیٚہوان، تِتھے پٲٹھۍ آسن اللہ رب العزت تہِ بیٚہوان۔ نہ، اتھ چھُ علماء کرامو لیوٗکھمُت۔ حضرت حسن بصری رضی اللہ تعالیٰ عنہ چھُ ووٚنمُت، الاستواء معلوم، لفظ استواء، ثم استوى على العرش آمُت قرآن پاکس منٛز کہِ اللہ رب العزت گوٚو پتہٕ عرشس پٮ۪ٹھ مستوی۔ امیُک لفظی معنی چھِ اَسہِ پتہ۔ کیفیت کیٛاہ چھِ؟ والکیفیت مجہول۔ کیفیت چھَنہٕ آز تام کٲنٛسی پَے کہِ اللہ رب العزت کَتھ کیفیتس منٛز چھُ اَتھ عرشس پٮ۪ٹھ۔ والسؤال عنہ بدعة۔ اور اتھ متعلق پرٛژھُن کرُن، یہِ چھُ بدعت کہِ اللہ رب العزت سٕنٛز کیفیت کیٛاہ چھِ عرشس پٮ۪ٹھ۔ یہِ چھُ بدعت، اس لیے کہِ صحابہ کرامو کوٚر نہٕ یہِ سوال کینٛہہ، اور نبی اکرم صلی اللہ علیہ وسلمو کٔر نہٕ امِچ کیفیت بیان کینٛہہ۔ بس یِم تہِ چیٖز چھِ، تِم چھِ متشابہات۔ یِتھ پٲٹھۍ نبی اکرم صلی اللہ علیہ وسلمو فرموو، تِتھے پٲٹھۍ چھُ اَسہِ ایمان اَنُن اتھ پٮ۪ٹھ، من وعن۔ باقٕے دپو أسۍ، أسۍ ہٮ۪کو سورُے یہِ سمجھِتھ کہِ اللہ رب العزت کِتھ پٲٹھۍ چھُ بِہِتھ، کیُتھ چھُ عرش، سٲنۍ پٲٹھۍ چھا، یِتھ پٲٹھۍ اَسہِ چارپاے چھِ آسان یا کُرسی آسان، یِتھے پٲٹھۍ چھا، تہِ ہٮ۪کو نہٕ أسۍ سمجھِتھ کینٛہہ۔ سُہ چھُ سانہِ ادراک نِش ماورا۔ بیٛاکھ حدیث پاک چھُ حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ چھُ روایت کران کہِ یِمے فرشتہٕ یِم اللہ رب العزت سُنٛد عرش ہٮ۪تھ چھِ، ٲٹھ فرشتہٕ چھِ یِم۔ وَيَحْمِلُ عَرْشَ رَبِّكَ يَوْمَئِذٍ فَوْقَهُمْ ثَمَانِيَةٍ۔ چھُ آمُت قرآنِ پاکس منٛز تہِ۔ یِمن ہٕنٛز تعداد چھِ ٲٹھ۔ اور یِمو فرشتو منٛز پرٛٮ۪تھ کٲنٛسہِ فرشتس ییٚمہِ کنہٕ پھیٚژِ پٮ۪ٹھ پھیٚکِس تام، دۄنوَے اَنٛدو، ییٚمہِ کنہٕ پھیٚژِ پٮ۪ٹھ پھیٚکِس تام کوٗتاہ فٲصلہٕ چھُ؟ اَسہِ تہِ چھُ کٔژتام سینٹی میٖٹر چھُ، کٔژتام سینٹی میٖٹر چھُ اَسہِ ییٚتہِ پٮ۪ٹھ یوٚتام فٲصلہٕ چھُ نا؟ رِوایتَن منٛز چھُ آمُت، 700 ؤری لَگن پَکنَس۔ سوارِ پٮ۪ٹھ ییٚلہِ پَکو، 700 ؤری لَگن پَکنَس یِہِنٛزِ کَنہٕ پھیٚژِ پٮ۪ٹھ پھیٚکِس تام، اگر اِنسان ییٚژھِ پَکُن۔ یوٗتاہ فٲصلہٕ چھُ اَمہِ کَنہٕ پھیٚژِ پٮ۪ٹھ پھیٚکِس تام یِمَن فرشتَن، اور یہِ گٔے یِہٕنٛز عظمت تہٕ بڑٲیی، تہٕ سُہ پروردگار کوٗتاہ بوٚڑ آسہِ۔ یہِ چھُ اَنُن دِلَس منٛز اللہ رب العزت سُنٛد بجر تہٕ تھزر۔ حضرت زرارہ بن اوفیٰ چھِ روایت کران کہِ نبی اکرم صلی اللہ علیہ وسلمو پرُژھ اَکہِ لٹہِ حضرت جبرائیل علیہ السلامن، فرمووُکھ، اے جبرائیل، کیٛاہ تۄہہِ چھُوا وُچھمُت پنُن پروردگار؟ تہٕ رِوایتن منٛز چھُ آمُت، فانتفض جبرائیل، حضرت جبرائیل علیہ السلامس گٔے کپکپاہٹ طٲری۔ یُتھ سوال، حضرت جبرائیل علیہ السلامن گٔے کیٛاہ؟ کپکپاہٹ گٔے طٲری۔ او فرمووُکھ، یا محمد، اے محمد صلی اللہ علیہ وسلم، مےٚ تہٕ پروردگارس درمیان چھِ 70 پردٕ، نوٗرٕکۍ 70 پردٕ۔ اگر بہٕ تِمو پردو منٛز کُنہِ أکِس پردس تہِ نزدیٖک گژھٕ، بہٕ دزٕ، بہٕ دزٕ تٔتھۍ سۭتۍ۔ اگر بہٕ کُنہِ أکِس پردس درمیان یتھ نزدیٖک تہِ گژھٕ، یہِ فرموو حضرت جبرائیل علیہ السلام۔ کیٛاہ حضرت جبرائیل علیہ السلامو چھا پروردگار وُچھمُت؟ نہ۔ ییٖژاہ قربت ٲسِتھ، کیٛاہ نبی اکرم صلی اللہ علیہ وسلمو چھا وُچھمُت اللہ رب العزت؟ نہ۔ جمہوٗر علماہن ہٕنٛز چھِ یِہے راے۔ معراج کِس موقعس پٮ۪ٹھ تہِ ٲسۍ درمیانس منٛز پردٕ حٲیِل۔ جمہوٗر علماہن ہٕنٛز چھِ یِہے راے، اکثر علماہن ہٕنٛز۔ کم کینٛہہ صحابہٕ صٲب چھِ وٕچھان کہِ ونان کہِ نبی اکرم صلی اللہ علیہ وسلمو چھُ اللہ رب العزت سُنٛد دیٖدار کوٚرمُت تتھ منٛز۔ مگر حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، اور بیٚیہِ تہِ کینٛہہ صحابہ، تِمو کٔر تِمن ہٕنٛز تردیٖد صحابہٕ صٲبن ہٕنٛدِس زمانسٕے منٛز کہِ نہ، یِمن آیاتن منٛز امہِ قٕسمٕکۍ کینٛہہ آیات چھِ، ثم دنا فتدلیٰ، تمہِ سۭتۍ چھُ مُراد حضرت جبرائیل علیہ السلام گٔے نبی اکرم صلی اللہ علیہ وسلمن قریب، نہ کہِ اللہ رب العزت۔ تہٕ نبی اکرم صلی اللہ علیہ وسلمن تہِ آو پرٛژھنہٕ، کیٛاہ تۄہہِ چھُوا اللہ رب العزت وٕچھمٕتۍ؟ نبی اکرم صلی اللہ علیہ وسلم فرمو، نور أنیٰ أراه۔ اللہ رب العزت چھُ نوٗر، بہٕ کِتھ پٲٹھۍ وٕچھان؟ بہٕ کِتھ پٲٹھۍ وٕچھان؟ مگر تقرب آو عطا کرنہٕ بذریعہ معراج۔ یتھ دُنیاہس منٛز چھُیی نہٕ کٲنٛسہِ أچھن منٛز تیُتھ طاقت کہِ اللہ رب العزتس وٕچھِ۔ لا تدرکہ الابصار، یہِ آو صاف قرآنِ پاکس منٛز۔ اللہ رب العزت وٕچھُن چھُ نامُمکِن یتھ دُنیاہس منٛز۔ اور رٮ۪وایتن منٛز چھُ آمُت کہِ ٲخرتس منٛز کرن لُکھ، ایمان وٲلۍ، اللہ رب العزت سُنٛد باقٲعدٕ دیٖدار۔ أچھن یی تیوٗتاہ طاقت دِنہٕ، أچھن یی تیوٗتاہ طاقت دِنہٕ، تہٕ ادٕ ہیٚکن لُکھ کٔرِتھ اللہ رب العزت سُنٛد دیٖدار۔ یتھ دُنیاہس منٛز کرے حضرت موسیٰ علیہ السلامو درخواست، رب ارنی، مےٚ کرنٲیِو حظ پنٕنۍ زیارت۔ مگر اللہ رب العزتن فرمووُس کہِ گۄڈٕ وٕچھ ژٕ میٲنۍ اکھ تجلی، نوٗرٕچ اکھ تجلی ترٛاوٕ بہٕ یتھ پہاڑس، ژٕ وٕچھ ژٕ ہیٚککھا میٲنۍ زیارت کٔرِتھ۔ اللہ رب العزتن ییٚلہِ تجلی کٔر تتھ پہاڑس، سُہ گوٚو ریزہ ریزہ۔ اور حضرت موسیٰ علیہ السلام گٔے بے ہوش۔ گوٚو یتھ دُنیاہس منٛز چھُنہٕ طاقت کٲنٛسہِ اللہ رب العزت سُنٛد دیٖدار کرنُک کینٛہہ۔ حضرت ابن عباس فرماوان کہِ اللہ رب العزتن چھُ ییٚمہِ دۄہ حضرت اسرافیل علیہ السلام پٲدٕ آیہِ کرنہٕ، تمہِ دۄہ پٮ۪ٹھ چھِ تِم پنٕنۍ دۄنوَے قدم صف بستہ کٔرِتھ کھڑا۔ نظرٕ چھِنہٕ ہٮ۪کان تھوٚد تُلِتھ کینٛہہ۔ ینہٕ پٮ۪ٹھ تِم پٲدٕ آیہِ کرنہٕ، تنہٕ پٮ۪ٹھ آز تام چھِ تِم یِتھَے پٲٹھۍ۔ لا یرفع بصرہ، تِم چھِنہٕ پننہِ نظرٕ تُلان تھوٚد۔ اور پرٛاران چھِ حُکمس، مےٚ کر میلہِ صوٗر پھونٛکنُک حُکم۔ تِم چھِ اَمی خٲطرٕ آمٕتۍ صرف پٲدٕ کرنہٕ۔ اور تِمن تہٕ اللہ رب العزتس درمیان تہِ چھِ 70 پردٕ نوٗرٕکۍ، کہِ اگر تِم تِمو پردو منٛز کُنہِ تہِ پردس نزدیٖک گژھن تہٕ تِم دزن۔ نبی اکرم صلی اللہ علیہ وسلمو فرموو یہِ۔ ترمذی شریفٕچ رٮ۪وایت اور صحیح رٮ۪وایت چھِ۔ یِم چھِ سارے صحیح رٮ۪وایتہٕ۔ اللہ رب العزتن بنٲے خبر کۭتیاہ چیٖز یتھ دُنیاہس منٛز۔ ابتدائے تخلیق کِتھ پٲٹھۍ گٔے یتھ کائناتس منٛز؟ کِتھ پٲٹھۍ کمہِ دۄہ کُس چیٖز آو بناونہٕ؟ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کران رٮ۪وایت کہِ اکہِ لٹہِ کٔر نبی اکرم صلی اللہ علیہ وسلم میٲنِس اتھس تھپھ اور تمہِ پتہٕ فرمووُکھ یہِ مضموٗن، فقال خلق اللہ التربۃ یوم السبت، اللہ رب العزتن چھِ زٔمیٖن پٲدٕ کٔرمٕژ بٹوارِ دۄہ۔ وخلق فیہا الجبال یوم الاحد، اور پتہٕ زٔمیٖنس منٛز یِم پہاڑ آیہِ تھاونہٕ مُختٔلِف جاین، جایہِ جایہِ آیہِ پہاڑ تھاونہٕ اَمہِ کہِ جماو خٲطرٕ تہٕ ٹھہراو خٲطرٕ۔ تِم آیہِ آتھوارِ دۄہ تھاونہٕ۔ اور ژٔنٛدٕروارِ دۄہ آیہِ کُلۍ کٔٹۍ پٲدٕ کرنہٕ۔ اور خراب خراب چیٖز، مکروہ چیٖز، یِم آیہِ بوموارِ دۄہ پٲدٕ کرنہٕ۔ مگر کُنہِ دۄہ کانٛہہ چیٖز پٲدٕ کرُن، تَمہِ سۭتۍ گژھِ نہٕ سُہ دۄہ مکروہ کینٛہہ۔ سُے چیٖز چھُ مکروہ، یُس مکروہ چھُ شریعتس منٛز۔ کینٛہہ حضرات چھِ وَنان، یَتھ کُن وٕچھِتھ کہِ بوموارِ دۄہ گژھِ نہٕ کانٛہہ کٲم کَرٕنۍ یا خانٛدر گژھِ نہٕ کَرُن کینٛہہ، بوموارِ دۄہ گژھِ نہٕ خانٛدر تھاوُن کینٛہہ۔ یہِ چھُ واریاہ غلط چیٖز۔ اللہ رب العزتن چھُنہٕ کٕہٕنۍ تہِ زمان منحوس بنوومُت۔ سٲری زمان چھِ اللہ رب العزتن پانہٕ پٲدٕ کٔرمٕتۍ۔ یِمو منٛز چھُنہٕ کٕہٕنۍ تہِ زمان منحوس۔ ہو سکتا ہے تِمو ما آسہِ ییٚتھۍ رٮ۪وایتہِ کُن وٕچھِتھ ووٚنمُت کہِ بوموارِ دۄہ گژھِ نہٕ خانٛدر کَرُن، اس لیے کہِ اَمہِ دۄہ چھِ آمٕتۍ مکروہ مکروہ چیٖز پٲدٕ کرنہٕ، ناپسندیدہ چیٖز۔ اور کینٛہہ حضرات چھِ وَنان دۄن عیٖزن درمیان گژھِ نہٕ خانٛدر کَرُن کینٛہہ۔ اور یِتھَے پٲٹھۍ چھِ باقٕے کینٛہہ رٮ۪تھ تہِ وَنان، یِمَن منٛز گژھِ نہٕ خانٛدر کَرُن کینٛہہ۔ ؤریَس منٛز ہٮ۪کو کُنہِ تہِ ساتہٕ خانٛدر کٔرِتھ۔ دۄنوٕنی عیٖزَن پٮ۪ٹھ تہِ ہٮ۪کو کٔرِتھ خانٛدر، ماہِ رمضانَس منٛز تہِ ہٮ۪کو کٔرِتھ۔ ییٚمہِ دۄہ اِنسان یژھِ، راتھ کیُتھ یژھِ، دۄہلہِ یژھِ، صُبحٲے یژھِ، ژیٖرۍ یژھِ، ؤریَس منٛز کُنہِ تہِ دۄہ، کُنہِ تہِ تٲریٖخَس منٛز ہیٚکہِ اِنسان خانٛدر کٔرِتھ۔ کُنہِ دۄہ چھُنہٕ مکروٗہ کانٛہہ کٲم کَرٕنۍ کینٛہہ۔ ہاں، ییٚتٮ۪تھ شریعتَن پانَے ممٲنیت فرمٲومٕژ چھِ، سُہ چھُ الگ چیٖز۔ وخلق النور یوم الاربعاء، اور اللہ رب العزتن چھُ نوٗر پٲدٕ کوٚرمُت بۄدوارِ دۄہ۔ نوٗر چھُ پٲدٕ کوٚرمُت اللہ رب العزتن۔ نیک فالی چھِ شریعتس منٛز، بد فالی چھَنہٕ کینٛہہ۔ بۄدوارِ دۄہ چھِ وَنان اَمی کُنہِ کامہِ ہٕنٛز شروٗعات گژھِ کَرٕنۍ۔ حدیث پاکس منٛز تہِ آو، چونکہ اَتھ چھُ حدیث پاک تٲییٖدس منٛز، ما من شیء بدع یوم الاربعاء الا وقد تم۔ یُس چیٖز بۄدوارِ دۄہ یی شروٗع کرنہٕ، سُہ چھُ پایہِ تکمیٖلس واتان۔ یُس چیٖز بۄدوارِ دۄہ یی شروٗع کرنہٕ، سُہ چھُ پایہِ تکمیٖلس واتان۔ اس لیے کانٛہہ مُسلسل کٲم آسہِ شروٗع کرٕنۍ، سۄ گژھِ بۄدوارِ دۄہ کرٕنۍ شروٗع۔ مثال کے طور تجارتُک چھُ افتتاح کرُن، بیٚیہِ کُنہِ چیٖزُک چھُ افتتاح کرُن، بۄدوارِ دۄہ گژھِ شروٗعات کرٕنۍ۔ یا چھُ بیٚیِس رِوایتَس منٛز آمُت ژٔنٛدٕروار۔ تہٕ یِمو دۄیو منٛز زیادٕ چھُ ییٚتہِ بۄدواری آمُت، اور اَمی دۄہ چھُ نوٗر تہِ آمُت پٲدٕ کرنہٕ۔ اور جانور وانور یِم دُنیاہَس منٛز چھِ، ییٖتۍ تہِ جانور، تِم آیہِ کرنہٕ برٛٮ۪سوارِ دۄہ پٲدٕ۔ اور جمعہ دۄہ عصر نٮ۪مازِ پتہٕ، عصر نٮ۪مازِ پتہٕ غروٗبِ آفتاب برٛونٛہہ برٛونٛہہ آیہِ حضرت آدم علیہ السلام پٲدٕ کرنہٕ جمعہ دۄہ۔ اور یہِ چھِ قبوٗلیتٕچ گٔڑ تہِ۔ جمعہ دۄہ عصرٕ پٮ۪ٹھٕ مغرب نٮ۪مازِ برٛونٛہہ برٛونٛہہ، غروٗبِ آفتاب برٛونٛہہ برٛونٛہہ، یِم ٲخری لمحات یَتھ منٛز حضرت آدم علیہ السلام پٲدٕ آیہِ کرنہٕ، یہِ چھِ باقیو رِوایتو سۭتۍ ثٲبِت کہِ یہِ چھُ قبوٗلیتٕچ گٔڑ۔ ویسے چھُ آمُت مُبہم یہِ تھاونہٕ کہِ جمعہ دۄہَس منٛز چھُ اَکھ گٔڑ یۄس قبوٗلیتٕچ گٔڑ۔ رِوایتَن منٛز چھَنہٕ اَمِچ تعیٖن آمٕژ کینٛہہ، مگر کینٛژو صحابہٕ صٲبو ووٚن اور کینٛژَن رِوایتَن منٛز تہِ آو کہِ یہِ گٔڑ حظ چھِ یِہوٚے گٔڑ، یَتھ گَڑِ منٛز حضرت آدم علیہ السلام چھِ آمٕتۍ پٲدٕ کرنہٕ، یعنی غروٗبِ آفتاب برٛونٛہہ تہٕ عصر نٮ۪مازِ پتہٕ۔ واریاہَن بُزرگَن ہُنٛد معموٗل اوس کہِ تِم ٲسۍ جمعہ دۄہ عصر نٮ۪مازِ پٮ۪ٹھ مغرب نٮ۪مازِ تام ٲسۍ نہٕ تِم مسجد پاک نٮ۪بر نیران۔ تِم ٲسۍ روزان ذِکرِ منٛز، دُعاہَس منٛز، معموٗلاتَن منٛز مشغوٗل، عبادتَس منٛز مشغوٗل کہِ یہِ چھِ قبوٗلیتٕچ گٔڑ۔ یَتھ گَڑِ منٛز یہِ أسۍ منٛگو، سُہ گژھِ قبوٗل۔ اَمیُک گژھِ اہتمام کَرُن۔ یِم چھِ کینٛہہ احادیث مبارکہ تخلیٖقس متعلق۔ اللہ رب العزت سٕنٛدۍ مخلوقات چھِ اَمہِ علاوٕ خبر کۭتیاہ۔ أڑۍ مخلوقات زانوٕے نہٕ أسۍ، أڑۍ مخلوقات زانوٕے نہٕ، أڑۍ چھِنہٕ اَسہِ اَتھی یِوان۔ یعنی بَڑِ کھۄتہٕ بوٚڑ مخلوق تہٕ لۄکٹہِ کھۄتہٕ لۄکُٹ مخلوق۔ ساروی کھۄتہٕ بوٚڑ مخلوق فرشتہٕ چھِ۔ فرشتہٕ چھِ آسمانو کھۄتہٕ تہِ بٔڑۍ۔ اچھا، اور ساروی کھۄتہٕ لۄکُٹ مخلوق چھُ اَسہِ باسان بظٲہِر، یِم أسۍ أچھو وٕچھان چھِ، مثال کے طور ریٚیہِ چھِ یا ریٚیہِ کھۄتہٕ لۄکٕٹۍ چیٖز چھِ، پِش وغیرہ۔ کینٛہہ مخلوق چھِ تِم، تِم چھِ جسامتس منٛز تیٖتۍ زیادٕ باریٖک کہِ تِم وٕچھنہٕ خٲطرٕ چھِ اَسہِ مِشیٖنن ہٕنٛز ضوٚرَتھ پٮ۪وان۔ مثلاً جراثیٖم چھِ۔ اچھا، یِمن جراثیٖمن ہُنٛد أنٛدروٗنی سورُے نظام، یِمن تہِ چھُ دِل، یِمن تہِ چھُ ٲس، یِم تہِ چھِ پکان ٹٕکان۔ یہِ سورُے نظام تہٕ اَتھ نظامَس نظر، کَس مخلوق سٕنٛدِس دِلَس منٛز کیٛاہ چھُ، یہِ چھُ اللہ رب العزت زانان۔ لا یواری منہ سماء سماء۔ اللہ رب العزت سٕنٛدِس وٕچھنَس چھُنہٕ آسمان حٲیِل بَنان کینٛہہ۔ آسمان یوٗتاہ مضبوٗط چیٖز، ولا ارض ارضا، أکِس زٔمیٖنَس چھِنہٕ بیٛاکھ زٔمیٖن چھُپاوان کینٛہہ اللہ رب العزت سٕنٛدِس وٕچھنَس برٛونٛہہ کَنہِ۔ اور کٔنۍ تہِ چھَنہٕ حٲیِل بَنان کینٛہہ، دیوار چھُنہٕ حٲیِل بَنان کینٛہہ۔ سٲنۍ نظر چھِ نٲقِص، تِکیٛازِ سٲنۍ خلقت چھِ نٲقِص۔ أسۍ چھِ ضعیٖف، کمزور آمٕتۍ پٲدٕ کرنہٕ۔ اصل چھُ اللہ رب العزت بصیٖر۔ وٕچھنُک طاقت یُس اللہ رب العزتس چھُ، سُہ چھُنہٕ عام اِنسانن، سُہ چھُنہٕ عام مخلوقاتن تہِ کینٛہہ۔ اللہ رب العزت سُنٛد وٕچھُن دیوارو مٔنٛزۍ، زٔمیٖنو مٔنٛزۍ، اور پتہٕ تِم چیٖز یِم معنوی چھِ، مثال کے طور خیال چھُ، خیال کُس ہیٚکہِ وٕچھِتھ؟ اللہ رب العزت چھُ یہِ تہِ وٕچھان، دِلس منٛز کیٛاہ خیال چھُ، زانان چھُ، دِلس منٛز کیٛاہ راے ؤژھ، یِم چیٖز چھُ سٲری اللہ رب العزت وٕچھان۔ یہِ چھُ اللہ رب العزت سُنٛد طاقت۔ اور یِمے طاقت سمجھاونہٕ خٲطرٕ آیہِ احادیث مبارکہن منٛز تہِ تہٕ قرآن مقدسس منٛز تہِ اللہ رب العزت سٕنٛدۍ مخلوقات گردان، مخلوقاتن ہُنٛد آو تذکر کرنہٕ۔ اور یہِ چھُ ایٖمانس منٛز ہُرنُک سبب، یہِ چھُ ایٖمانس منٛز ہُرٮ۪ر گژھنُک سبب بنان۔ اگر اللہ رب العزت سٕنٛدٮ۪ن مخلوقاتن منٛز غور و فکر کرو، یہِ چھُ ایٖمانس منٛز ہُرٮ۪ر گژھنُک سبب بنان۔ اس لیے شریعتُک چھُ مستقل اکھ یہِ مٲنۍتو حُکمٕے کہِ اللہ رب العزت سٕنٛدٮ۪ن مخلوقاتن ہُنٛد کٔرِو تذکر تہِ اور تتھ منٛز وٕچھِو اللہ رب العزت سٕنٛز کیٛاہ قۄدرت چھِ پوشیدہ، تَمہِ سۭتۍ گژھِ تُہُنٛد ایٖمان مضبوٗط تہٕ ٹھوس۔ اور یِمن چیٖزن ہُنٛد تذکر قرآنِ مقدسس منٛز آو، احادیث پاکن منٛز آو۔ سۄ چھے یہِ ایٖمانٕچ دعوت کہِ یِم چیٖز وٕچھُکھ تُہۍ، پتہٕ وٕچھِو اللہ رب العزت سُنٛد طاقت کوٗتاہ چھُ۔ نظامِ کائناتس منٛز کٔرِو غور، آفتابُک پکُن اور زوٗنہِ ہُنٛد پننہِ حساب مُطٲبِق لوسُن تہٕ کھسُن، آفتابُک پننہِ حساب مُطٲبِق لوسُن تہٕ کھسُن، یہِ چھُ اللہ رب العزت سُنٛد قۄدرت پرٛزناونُک اکھ مضبوٗط تہٕ مستحکم ذٔریعہٕ، اور اللہ رب العزت پرٛزناونُک اکھ مستحکم تہٕ مضبوٗط ذٔریعہٕ۔ یِتھ پٲٹھۍ زن قدمن ہٕنٛدۍ نِشان پکن وٲلِس پٮ۪ٹھ دلالت کران چھِ کہِ یپٲرۍ چھُ کانٛہہ درٛامُت، یِتھے پٲٹھۍ چھُ ییٚمہِ کائناتُک پرٛٮ۪تھ کانٛہہ خلقت، ییٚمہِ کائناتُک پرٛٮ۪تھ کانٛہہ مخلوق صانع باری تعالیٰ ہس پٮ۪ٹھ دلالت کران کہِ امہِ چیٖزُک چھُ کانٛہہ نتہٕ کانٛہہ بناون وول، امہِ چیٖزُک چھُ کانٛہہ نتہٕ کانٛہہ۔ ہر گیاہے کہ از زمیں روید، وحدہ لا شریک لہ گوید۔ اگر زٔمیٖن منٛز اَکُے گاسہٕ تُل تہِ چھُ کھسان، سُہ تہِ چھُ وَنان اللہ رب العزت چھُ اَکُے۔ سُہ چھُ کَلہٕ تُلان وحدٲنیت سان، وحدٲنیت سان چھُ سُہ کَلہٕ تُلان۔ سُہ چھُ وَنان، یعنی اِشارٕ کران کہِ اللہ رب العزت چھُ تَنے تنہا۔ اور اللہ رب العزت سُنٛد وجوٗد چھُ، اَدَے چھُ یہِ نظام حرکتَس منٛز۔ پرٛٮ۪تھ کُنہِ چیٖزَس چھُ ضروٗری کانٛہہ چیٖز پَتہٕ آسُن۔ اللہ رب العزت سُنٛد یہِ طاقت چھُ سَمجھُن، اور یہِ چھُنہٕ پانَے یوت سَمجھُن کینٛہہ، اَمیُک چھُ آسان مُذاکرٕ کَرُن گَرَن منٛز، تَمہِ سۭتۍ چھِ گَرِکٮ۪ن منٛز تہِ یِوان عظمت دیٖنٕچ، ایٖمانٕچ، اللہ رب العزت سٕنٛز عظمت۔ یوٗت زیادٕ اَمِکۍ گَرَس منٛز چرچہٕ گژھن، تیوٗت چھُ اللہ رب العزت سٕنٛز رحمت تہِ متوجہ گژھان تِمن گرن کُن، یِمن گرن منٛز اللہ رب العزت سٕنٛدۍ تذکر آسہِ۔ اور ایٖمانس منٛز چھِ تیٖژاہ زیادٕ مضبوٗطی یِوان۔ یہِ کتھ چھِ امہِ موٗجوٗب وننٕچ ضروٗرت کہِ وٕنکیٚس چھُ دُنیا اسہِ یہِ دعوت دِوان، وٕنکیٚس چھُ دُنیا اسہِ یہِ دعوت دِوان کہِ دُنیاہس چھُ طاقت۔ دُنیاہن کوٚر یہِ، انسٲنی ذہنن کوٚر ہُہ، انسٲنی ذہنن بنوو یہِ مِشیٖن، ہُہ مِشیٖن، یوٚت ووت دُنیا، ہوٚت ووت دُنیا، کوٚت ووت دُنیا؟ اگر اللہ رب العزت یژھِ، یِتھ پٲٹھۍ أسۍ زرٕنۍ زال چھِ صاف کران، یہِ سورُے نظام ژھٕنہِ اللہ رب العزت مِنٹن منٛز، سیکنڈن منٛز صاف کٔرِتھ۔ یہِ چھُ اللہ رب العزتن طاقت دیُتمُت انسانس، ذہنس وسعت دِژمٕژ۔ ادے بنووُن ہُہ کیمرا، ہُہ مِشیٖن، ہُہ چیٖز، یہِ چیٖز۔ اور یِم چیٖز چھِنہٕ دُنیاہس منٛز تھٲمٕتۍ موٗجوٗد، یِم سۄمبرٲیِن۔ پتہٕ دوٚپُن، شاید چھُ مے طاقت، ساینسس چھُ طاقت، ساینسس چھُنہٕ طاقت۔ سارنٕے طاقتن پٮ۪ٹھ چھُ غٲلب اللہ رب العزت سُنٛد طاقت۔ سارنٕے طاقتن پٮ۪ٹھ غٲلب اللہ رب العزت سُنٛد طاقت۔ اللہ رب العزت سٕنٛدِ طاقتہٕ کھۄتہٕ بوٚڑ چھُنہٕ کٕہٕنۍ تہِ طاقت۔ گویا دُنیا تہٕ بٲطِل تہٕ شیطان سٕنٛز کٲم چھِ یہِ کہِ سُہ چھُ اِنسانَس سَمجھاوان کہِ دُنیا چھُ بوٚڑ۔ سُہ چھُ اِنسانَس سَمجھاوان دُنیا چھُ بوٚڑ۔ مگر قرآن و حدیث تہٕ انبیاء کرام علیہم الصلوۃ والسلام چھِ اَسہِ یہِ سَمجھاوان کہِ نہ، اَکھ طاقت چھُ سُہ پٮ۪ٹھٕ سُہ طاقت یُس احکم الحاکمین چھُ، یُس سارنٕے طاقتَن پٮ۪ٹھٕ غٲلب طاقت چھُ۔ یُس سیکنڈن تہٕ منٹن منٛز ہیٚکہِ یتھ دُنیاہس ملیامیٹ کٔرِتھ، ختم کٔرِتھ، ییٚمہِ دُنیا منٛز روزِ نہٕ کِہیٖنۍ، اگر اللہ رب العزت یژھِ۔ یہِ چھُ اللہ رب العزت سُنٛد طاقت سمجھُن، قۄدرت سمجھٕنۍ۔ اور ساروٕے انبیاء کرام علیہم الصلوۃ والسلامو چھُ کوٗشِش کٔرمٕژ یِہوٚے سمجھاونٕچ۔ یہِ چھُ أچھو نِش دوٗر پہم۔ یہِ چھُنہٕ بار بار اَسہِ یِوان برونٛہہ کَنہِ کینٛہہ، مگر پرٛٮ۪تھ کُنہِ چیٖزَس منٛز چھِ نِشٲنی موٗجوٗد۔ یہِ نِشٲنی چھِ سَمجھاوُن، یہِ چھُ پانہٕ تہِ سَمجھِنۍ اور سَمجھاوُن تہِ چھُ۔ انبیاء کرام علیہم الصلوۃ والسلامن ہٕنٛز بعثت گٔے اَمی خٲطرٕ۔ انبیاء کرام علیہم الصلوۃ والسلام ٲسۍ اِنسانَن یِہوٚے چیٖز سَمجھاوان کہِ دُنیاہُک طاقت چھُ واریاہ کم، اللہ رب العزت سُنٛد طاقت چھُ واریاہ زیادٕ۔ اور اللہ رب العزتس کُن ٲسۍ کران انبیاء کرام علیہم الصلوۃ والسلام پننِس اُمتس متوجہ۔ مےٚ باسان ٹایم تہِ سپدیو، تہٕ اللہ رب العزت دِیِن یِمن کینٛژن چیٖزن پٮ۪ٹھ عمل کرنُک توفیق۔ وٕنکیٚس چھُ مٲدی دور اور مٲدیتُک ذہن چھُ بنان، مٲدیتٕے چھِ یِوان پرناونہٕ، مٲدیتٕے چھِ ذہنس منٛز رٔچِتھ بٔسِتھ، اور باسان چھُ شاید چھُ سورُے یی، باسان چھُ شاید چھُ سورُے یی۔ انبیاء کرام علیہم الصلوۃ والسلامن ہٕنٛز دعوت ٲس آسان أتھۍ خلاف کہِ یہِ تۄہہِ أچھ چھُ یِوان، تی چھُنہٕ سورُے۔ ستاروں سے آگے جہاں اور بھی ہے۔ تہٕ یہِ دُنیا چھُ امتحان، یَتھ منٛز چھُ أچھ کینٛہہ یِوان، مگر حقیٖقت چھِ کینٛہہ۔ تَتھ حقیٖقتَس پٮ۪ٹھ ایٖمان اَنُن چھُ ایٖمان بالغیب۔ الذین یؤمنون بالغیب ویقیمون الصلاۃ ومما رزقناہم ینفقون۔ یِم اَتھ غٲبَس پٮ۪ٹھ آسن ایٖمان تھاوان اور پَتہٕ آسن سرِ خم تسلیٖم تہِ اَتھ منٛز کران۔ ہاں، یہِ طاقت چھُ، نماز پرنہٕ خٲطرٕ آسن یِوان پتہٕ۔ یقیمون الصلاۃ، یعنی سرِ خم اتھ طاقتس برونٛہہ کنہِ تسلیٖم، سرِ خم تسلیٖم کران۔ ویؤتون الزکاۃ، اور پنٕنۍ محنت کٔرِتھ چھِنہٕ ونان کینٛہہ کہِ یہِ چھُ سورُے سونُے۔ نہ، اتھ منٛز چھِ ونان کہِ اتھ منٛز چھُ خۄدا صٲبُن حصہٕ۔ تہٕ یہِ چھُنہٕ سورُے، مطلب، اَسہِ پَنُن اَتھ منٛز کَمٲے کینٛہہ، بلکہِ یہِ چھُ اللہ رب العزت سُنٛد عطا کردہ۔ اگر اَسہِ چھُ تہِ کینٛہہ، یہِ اَسہِ پانہٕ کَمومُت چھُ، سُہ تہِ چھُنہٕ پَنُن کِہیٖنۍ۔ اَتھ منٛز چھُ اللہ رب العزت سٕنٛدِ حُکمہٕ مُطٲبِق پَکُن۔ یِم لُکھ چھِ مومِن، اولئک علی ھدی من ربہم و اولئک ھم المفلحون۔ یِم لُکھ چھِ اللہ رب العزت سٕنٛدِ طرفہٕ ہدایتَس پٮ۪ٹھ تہٕ یِم چھِ کامیاب۔ یہِ چھُ قرآنِ پاکٕچ گۄڈٕنِچ دعوت۔ یِتھی پٮ۪ٹھ چھُ ایٖمان شروٗع گژھان۔ قرآنِ مُقدس چھُ یِہوٚے سمجھاوان اور یِہوٚے چیٖز چھُ اَسہِ سمجھُن۔ اور یہِ چیٖز چھُنہٕ سمجھُنُے یوت کینٛہہ، اَمیُک چھُ بار بار تذکر کَرٕنۍ پنٛنٮ۪ن گَرَن منٛز، وَتَن پٮ۪ٹھ، جایہِ جایہِ۔ اللہ رب العزت دِیِن اَسہِ یہِ ایٖمان سمجھنُک، ہیٚچھنُک تہٕ ایٖمان دِلَس منٛز بساونُک توفیٖق۔ الحمد للہ رب العالمین۔ اللہم صل علی سیدنا و مولانا محمد وعلی آلہ و اصحابہ اجمعین۔ رب اغفر وارحم وتجاوز عما تعلم انک انت الاعز۔